ہے، ژٕ چھُکھا پننِس پانس چالاک سمجھان؟ بہٕ آسہٕ گۄڈنِچ آسان دۄہ زامُت۔ آز نندراو بہٕ یہِ دَن تہٕ وانٛگُن اَتھ۔ اگر اوس خۄداے سُنٛد یژھُن، آز گژھِ ننُن مےٚ۔ أمِس چھُنہٕ فیکٹری ویکٹری پٮ۪ٹھ گژھُن کِہیٖنۍ۔ کُس تام چھُ یہِ ترین، أمِس چھُ زہرا أمِس فون کران۔ آز روزٕ بہٕ أمِس پیچھس۔ مےٚ کیٛاہ کرُن؟ پیچھس۔ یہِ کوٚت واتہِ؟ مےٚ کیٛاہ کرُن؟ پھوٚک تہٕ پھُٹ آز دۄہ۔ یہِ تہِ گوٚو اصلٕے۔ أمۍ تُل مےٚ ٹٮ۪نشن، خۄشِک کٔرنَس، یہِ گوٚو خۄشِک۔ کرے گۄڈٕ شہریارس فون، کیٛاہ اوس وَنان۔ بیٚیہِ گژھے بہٕ اَپٲری ہیوٚر، دَپان تہِ چھُ دروازٕ یَلَے۔ شہریار، ٹھیٖک چھُکھا؟ بہٕ ٲسٕے آوٕر تھوڑا۔ پانہٕ روز سا ییٚتہِ کُنہِ جایہِ دٔچھُن کھووُر۔ زاگہِ یُتھُے نیرِ، تیُتھُے کَرٕ بہٕ أمِس پَتہٕ پیچھا۔ بہٕ آز رَٹَن، پَتہٕ رَٹَن۔ شہریار تہِ آسہِ بِچور پریشان۔ مےٚ کوٚر أمِس جلدی جلدی فون۔ یہِ سَنا کیٛاہ سا چھےٚ ییٚمے روڈ نیران؟ وَلہٕ آز تٔمِس بہٕ ییٚلہِ زِندٕ گژھٕ روزُن، آز روزٕ بہٕ أمِس پیچھس برابر۔ بہٕ گژھان چھُ، گژھان کوٚت چھُ یہِ؟ کیٛازِ فون تہِ اوس نہٕ أمِس فیکٹری والٮ۪ن ہُنٛد کینٛہہ۔ ہتے چیری، ژٕ مہ زان أمِس شُر۔ أمِس ٹٲٹھِس ترِ نہٕ فِکرے۔ بہٕ ٲسۍ ہَڑٮ۪ن نبض وٕچھان۔ مگر تیٚلہِ مےٚ ژےٚ وٕچھُن۔ ہتے چیری، ژٕ آے ضایع کَسہِ؟ ییٚلہِ مےٚ تہِ تَگہِ یہِ نٔنراوُن، تیٚلہِ تہِ کَس تَگہِ؟ بہٕ دَنٛد تہٕ اول کَڑٕ اَتھ منٛز۔ خبر خٲرٕے چھا؟ سنا کیٛازِ ٲس پریشان؟ دوٚپنم جلدی جلدی، مےٚ چھِ ژےٚ کتھ ونٕنۍ۔ وۄنۍ گژھِ خٲر آسُن۔ کیٛاہ تام دٔلیٖل چھےٚ؟ سناہن دوٚپ مےٚ جلدی جلدی یی زِ۔ خۄدایا، وۄنۍ گژھِ خٲرٕے آسُن۔ اَنے ٲدۍ ووٚن مےٚ چھُ گژھُن فیکٹری پٮ۪ٹھ، روڈ چھُ یِہوٚے، سمجھ چھُنہٕ مےٚ تران، گٔے تہٕ گٔے کوٚت یہِ؟ خٲر، مےٚ تہِ چھُ آز قصدن کوٚرمُت، یوٚتَن بہٕ اَتھ کھوج کَڑٕ، توٚتام گژھٕ نہٕ بہٕ گَرٕ گژھُن واپَس کینٛہہ۔ پوٚز تہٕ اَپُز گژھِ مےٚ أنٛزناونہٕ۔ آ، یے وَلہٕ آزٕے تَرٕ فِکرِ۔ وَلہٕ گژھٕ کوٚت؟ گٲڑۍ گژھِ مےٚ اورٕ واتٕنۍ۔ ژٕ بہٕ گژھ فِکرِ تَرٕ۔ گژھ فِکرِ تَرٕ حظ۔ کَتھ چھِ وَنان؟ گاڑِ وول چھُنہٕ اورٕ یِوان کانٛہہ، خۄداے یی نا گاڑِ وول کانٛہہ اورٕ۔ روزا بہٕ۔ یوٚت تہِ گژھِ توٚت مےٚ کُن دَزے 10,000 تیٖل أمِس گاڑِ وٲلِس۔ کٕہٕنۍ چھُنہٕ اورٕ پَکان۔ مےٚ پیوٚو سا۔ مےٚ گوٚو گاڑِ منٛز بیگ مٔشِتھ۔ تَتھ روز ژٕ پَتہٕ دورٕ تَتھ، سُہ ژٕ مےٚ رٔٹِتھ۔ گوٚبرا، گٲڑۍ گٔے برٛونٛہہ، کُنہِ پٲٹھۍ دِس مےٚ یہِ رٔٹِتھ۔ کیٛاہ؟ نا خۄش کَرَتھ بہٕ ژٕ۔ ییٚتھا گوٚبرا سپیٖڈ یِژٕے۔ ہُہ کیٛاہ چھُ، ہُہ کیٛاہ چھُ؟ کینٛہہ سا کر ژٕ، ژٕ دور اَتھ پَتہٕ۔ یہِ ژٕ مےٚ ٹریس کٔرِتھ یہِ گٲڑۍ۔ أتھۍ دور ژٕ، أتھۍ دور ژٕ۔ یہِ گٔے کیٛاہ چھِ تام بہادُری۔ برٛونٛہہ کیٛاہ گٔے گٲڑۍ؟ تیٖلٕے مۄکلے، مےٚ پَتہ ٲس۔ ہے، تیٖلٕے مۄکلیس؟ آ، تیٖلٕے مۄکلے۔ ییٚتہِ چھُنا پمپ ومپ کُنہِ جایہِ؟ آ، یہِ چھُنہٕ دوٗرٕے پَہَن چھُ واریاہ۔ ہے، یہِ گوٚو تیٚلہِ، یہِ چھِ میٛٲنی بدقسمتی۔ پَتہ ما ٲس مےٚ ٲس۔ یہِ ہسا گژھِ ژٕ دَپان بہٕ سوالہٕ، پونٛسہٕ وونٛسہٕ چھا تیٚلہِ ترٛاوَکھ گاڑِ تیٖل؟ پونٛسہٕ چھِ مےٚ۔ اچھا، اچھا، نیر ژٕ تیٚلہِ رۄبَس حوالہٕ۔ وٕچھ ژٕ تیٖلا ویٖلا کُنہِ جایہِ تہٕ ترٛاو ژٕ گاڑِ تیٖل۔ مےٚ چھُنہٕ تَران فِکرِ، سَنا ہَن مےٚ لوکیشن سینڈ کٔر، أمِس کیٛازِ لوٚگ ٹایم؟ خٲر، بہٕ روزٕ ویٹ کران۔ ڈرایور، تھاو ژٕ برونٛٹھ کَنہِ گٲڑۍ۔ شہریار۔ او سَنا، ژٕ چھَکھا ٹھیٖک؟ ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ چھُکھا؟ ییٖتِس کالَس پرٛاران بہٕ بہٕ ژےٚ۔ اَتہِ اوس ٹریفِک جام، یوٗتاہ یوٗتاہ ٹریفِک جام، او بَس پَسرٕ ٹریفِک۔ ژٕ چھَکھا وٕچھان گرم کوٗتاہ چھُ؟ مےٚ بیٚہہ کُنہِ جایہِ شیہلِس۔ یار، مےٚ تھکھ گٔے۔ چلو، وَلہٕ ییٚتٮ۪ن بیٚہمو۔ باقٕے چھُکھا ٹھیٖک؟ آ۔ پَکھ بیٚہہ ییٚتی شیہلِس۔ اَیو خۄدایا، گرم کوٗتاہ۔ ژٕ وَن تہٕ مےٚ، خیریتٕے اوسا؟ اَہَن، خیریتٕے اوس۔ ژٕ نہ چھُکھ نہٕ زانٛہہ میٛانہِ کَتھِ غور کران۔ ژٕ کیٛاہ وَنان چھَکھ؟ ژٕ چھُکھ نہٕ میٛانہِ کَتھِ غورٕے کران۔ اَہَن، اَدٕ کیٛاہ؟ کَتہِ لَگہِ مےٚ سوسُر گَرِکۍ، سوسُر گَرِکٮ۪ن؟ زانٛہہ کوٚرُکھ نہٕ غور۔ یۄس مےٚ فرٛٮ۪نٛڈ ٲس، تٔمۍ ژھُن کٔرِتھ تہِ خانٛدر۔ بہٕ چھَس وۄنۍ تٔتی ییٚتٮ۪ن ٲسٕس۔ ہتے کمٕے کَتھ چھےٚ کران؟ خانٛدر کرُن چھُنہٕ سہلٕے آسان۔ یا چھُ اِنسانَس آسان عمر بھر کے لیے رِشتہٕ کرُن۔ اَتھ چھُ تھوڑا ٹایم لگان۔ بہٕ تہِ چھُس پنٕنۍ کِنۍ کوٗشِش کران۔ لالَس ہے ووٚن مےٚ، اَتھ چھُ واریاہ واریاہ حِساب آسان وٕچھُن، مشورٕ چھُ آسان کرُن۔ یہِ چھا سہلٕے؟ یورٕ گوس بہٕ تہٕ لالَس ووٚن مےٚ، صُبحن آسہِ خانٛدر کرُن۔ خبر ژےٚ کُس مشورٕ چھُ مےٚ کرُن؟ ہتے مےٚ نہ چھُنہٕ مشورٕ کٕہٕنۍ کرُن۔ ٲخٕر مٲلِس چھُ مےٚ وَنُن، تٔمِس تہِ ما آسہِ بیٚیہِ کٲنٛسہِ وَنُن۔ ژٕ حظ چھُکھ پننُے سونٛچان، میون چھُکھ نہٕ سونٛچان کینٛہہ۔ بوز یوکُن ہتا، یہِ نہ چھُنہٕ نارمل رِشتہٕ کینٛہہ۔ ژٕ سونٛچَکھ، مےٚ حظ چھُ پٔتۍ کِنۍ پیٚتٕر پتہٕ۔ کیٛاہ زانہٕ بہٕ؟ مےٚ کوٗتاہ ڈِپریشن چھُ پٔتۍ کِنۍ۔ اَوَے چھَس بہٕ مجبوٗر کران۔ نتہٕ چھُنہٕ مےٚ کانٛہہ مجبوٗری وۄنۍ خانٛدر کرٕنۍ۔ ہتے سنا، وُنہِ چھُنہ ژےٚ یہِ پیٚتٕر کاڑیو منٛز نیران کِہیٖنۍ۔ ہر ہمیشہِ ووٚنُتھ ژےٚ پیٚترَس کوٚر مےٚ جواب۔ ژٕ وَن تہٕ سُہ کیٛازِ بار بار یِوان ژےٚ نِش بیٚیہِ تہِ واپس؟ ژےٚ چھے تَگان تٔمِس کِہیٖنۍ وَنُن؟ گٲڑۍ چھکھ ییٚتی تھٲومٕژ۔ سنا، ژٕ چھکھ ٹھیٖک وَنان۔ ییٚلہِ ژٕ وۄنۍ پیٚترَن چھکھ ییٖژ اَنڈر پریشر أنمٕژ، سُہ دی نہٕ ژےٚ رِشتہٕ کرنہٕ کینٛہہ۔ مےٚ تہِ زَن مون نہٕ صُبحن گرِکیو۔ یَپٲرۍ چھَم دَپان، مےٚ چھُ ہارٹَس ووٚتھمُت دود۔ ہتے، شیریار زانہِ مےٚ یہِ۔ سنا گژھِ ییٖژ پریشان۔ خۄدا رٔچھِنۍ، اگر ژےٚ کھۄرَس کوٚنٛڈ ژھیٚنے، سُہ ہا کَڑٕ بہٕ پنٛنیو أچھَر والو سۭتۍ۔ بوزِ یوکُن۔ ییٚلہِ مےٚ ژےٚ یوٗت ٹینشن چھُے نا ووٚتھمُت، اَتھ چھُ تیٚلہِ أکِس، اَتھ دٲدِس اَکُے دوا۔ تیٚلہِ گوٚو اَتھ نیرُن گرِ نٮ۪بر، أسۍ ہے کرو کُنہِ تہِ جایہِ نِکاح۔ کیٛاہ؟ اہنی، پوٚزے ووٚنمَے۔ تہٕ بوزُو یوکُن، میون ضمیٖر نا چھُنہٕ مےٚ اِجازت دِوان یہِ غلطی کَرٕنۍ۔ ژٕ چھُکھا وَنان یِتھ پٲٹھۍ یہِ قدم تُل ژٕ؟ تہٕ بہٕ حظ چھَس یَژھان میون خانٛدر گوٚژھ دُمہٕ دامہٕ گژھُن۔ ہتے سنا، واریاہ خۄش ہا گوٚوُس بہٕ یہِ بوٗزِتھ۔ پٔزۍ پٲٹھۍ ہے چھِ ژےٚ واریاہ اَصٕل دٮ۪ماغ۔ یہِ کَتھ بوٗزِتھ ہے گوٚو مےٚ دِلَس واریاہ اَثر۔ نہ زانن واجِنۍ چھکھ۔ ملکُل موت ترٛایَس تہٕ بہٕ ترٛاوٕ۔ واقعی چھِ چٲنۍ کلام دِلس منٛز تھاوٕنۍ لایق۔ یی تہِ اوسُس بہٕ یژھان، مےٚ دوٚپ بہٕ وٕچھِ ژٕ کیٛاہ دِکھ اَتھ جواب۔ بوزِ سنا، ہنٛگہٕ تہٕ منٛگنے گوٚژھ نہٕ بہٕ ژےٚ پتہٕ پاگل۔ یِمے ادایہِ تہٕ یِمے کتھے گٔے مےٚ چانہِ پسنٛد۔ محبت چھِ واریاہ کران۔ تِہنٛدِس محبتس کیٛاہ چھُ ناو، تہِ چھُنہٕ مےٚ پتہ کینٛہہ۔ بوزِ سنا، چون تہٕ میون خانٛدر گژھِ گژھُن دھوم دھام سان۔ علاقے گژھِ سونٛچُن، یہِ خانٛدر چھُنہٕ اَسہِ وٕنیُک تام زندگی منٛز وٕچھمُت زانٛہہ۔ تِتھ کٔنۍ اَنَتھ بہٕ ژٕ مَہرِنۍ پٲرِتھ۔ ژٕ تھاو مےٚ پٮ۪ٹھ بروسہٕ۔ اَتھ ہے لَگہِ تھوڑا ٹایم، ژےٚ آسی برداشت کَرُن۔ ژٕ ما ہےٚ ٹٮ۪نشن۔ وٕچھی، ژٕ کر صبر کینٛہہ دۄہ، ژٕ کر برداشت کینٛہہ دۄہ۔ ییٖتِس کالَس بہٕ تہِ ہورٕ لال مَنراوَن، سُہ سوزَن بہٕ تور تہٕ وارٕ کارٕ اَنہِ سُہ تَتہِ رِشتہٕ۔ اَتھ حظ چھُ صبر آسان کَرُن۔ ژٕ کر مےٚ برداشت زٕ ترٛےٚ دۄہ، ییٖتِس کالَس بہٕ لالَس ہورٕ وَنہٕ تہٕ لال یی تور وارٕ کارٕ۔ سنا، کیٛاہ خٲرٕے چھا؟ سنا کَتہِ چھُ؟ ژٕ وۄتھ تھوٚد، یہِ حظ چھُ یزتُک سوال بڑٕ۔ سنا، تۄہہِ یی نہٕ بہٕ وٕچھٕ کیٛاہ کَرِ۔ نہ، وۄتھ تھوٚد، پلیز۔ بوز یہِ کَتھ۔ نہ۔ مےٚ چھُنہٕ گژھان برداشت۔ ژےٚ تُلہِ یہِ ٹٮ۪نشن۔ نہ۔ یی نہٕ بہٕ أنٛزراوان ژےٚ یہِ۔ پلیز۔ نہ، وۄتھ تھوٚد۔ سنا، ما کر یہِ۔ پلیز، وۄتھ، سٹینڈ اپ۔ سنا، بوز، بہٕ نیرٕ۔ وۄتھ تھوٚد، خدا کی قسم، وۄتھ تھوٚد۔ سنا، ما کر مےٚ ژوٗر۔ وٕچھ شہریار۔ سنا، سنا، بوز یہِ کَتھ، بہٕ نیرٕ۔ یی نہٕ بہٕ وٕچھٕ کیٛاہ کَرِ۔ یہِ نہ کَرِ نہٕ کِہیٖنۍ، ژےٚ چھُے میون قسم، اگر نہٕ ژوٗرِ اوسُکھ۔ نیر، نیر وۄنۍ۔ خۄدایا، وۄنۍ کیٛاہ کَرٕ، وۄنۍ کیٛاہ وَنَس؟ اَدٕ کیٛاہ مانہ مانہ مےٚ گوٚو۔ خۄدایا، وۄنۍ کیٛاہ وَنہٕ؟ وۄنۍ مارِ۔ وۄنۍ مارِ مےٚ ٹوٹھ، بہٕ کیٛاہ وَنہٕ ٹٲٹھِس؟ وۄنۍ وٕچھنَس بہٕ کَنفٲرٕم۔ أمۍ وٕچھنَس بہٕ کَنفٲرٕم، بہٕ کیٛاہ وَنہٕ وۄنۍ أمِس؟ مےٚ پھوٚٹ ہارٹٕے۔ بہٕ کیٛاہ وَنہٕ ٹٲٹھِس؟ میرے پاس کوئی آپشن بھی نہیں ہے۔ بہٕ کٔمِس کَرٕ فون وۄنۍ؟